إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يطع الله ورسوله ويخش الله ويتقه فأولئك هم الفائزون. وقال الله تعالى في الكلام المجيد: وأن المساجد لله فلا تدعوا مع الله أحدا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وألحقني بالصالحين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض المسلمين. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حبیب رب، طبیب دل، سکون زندگی آئے۔ حبیب رب، طبیب دل، سکون زندگی آئے۔ غم انسانیت لے کر رسول ہاشمی آئے۔ صلی اللہ علیہ وسلم۔ حبیب رب، طبیب دل، سکون زندگی آئے۔ عداوت ہو گئی معدوم، دعوت کی فضاؤں میں۔ عداوت ہو گئی معدوم، دعوت کی فضاؤں میں۔ زہِ قسمت علم بردار امن و آشتی آئے۔ جہاں میں بول بالا ہو گیا اخلاق حسنہ کا، میرے سرکار لے کر وہ نظام زندگی آئے۔ اگر اخلاص سے تو گامزن ہو جائے سنت پر، قدم لینے کو تیرے خود تیری منزل چلی آئے۔ نہیں طبیبِ رب، طبیبِ سکونِ زندگی آئے۔ غمِ انسانیت لے کر رسولِ ہاشمی آئے۔ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، بے شمار شکر و سپاس، بے شمار تعریف و تمجید۔ تس لا شریک پروردگارس، تس بے زوال پروردگارس، بے مثال پروردگارس، یُس ییٚمہِ کائناتُک لا شریک خالق تہٕ مالک، رزق رسان، حاجت روا، مشکل کشا، فریاد رسی کرن وول، یاوری کرن وول۔ أمِس ربِ کائنات سُنٛد بار بار تہٕ ہر بار، ہر مجلس اندر ذکر کرُن، یاد کرُن، تعریف کرٕنۍ، حمد و ثنا بجان۔ یہِ چھِ عظیٖم عبادت۔ اور یِم یہِ کران آسن، یِم جمع سپدان آسن، یِم یِکوٹہٕ سپدان آسن، ییٚمہِ مقصد خٲطرٕ، ییٚمہِ غرض خٲطرٕ أسۍ کرو یاد ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ مُسلمان جمع آسن سپدان، ییٚلہِ مُسلمان یِکوٹہٕ آسن سپدان، ییٚمہِ مقصد خٲطرٕ، ییٚمہِ غرض خٲطرٕ کہِ أسۍ کرو یاد ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ، ذکر کرو ربِ کائنات، تعریف کرو ربِ کائنات، حمد و ثنا کرو ربِ کائنات، بزرگی تہٕ بڑٲیی بیان کرو ربِ کائنات۔ ییٚلہِ مُسلمان امہِ خٲطرٕ جمع آسن گژھان، یہِ مقصد آسہِ، تیٚلہِ کوٚر بیان مسند احمد کہِ حوالہٕ کائناتٕکۍ امام، امام الاعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ کٔر بیان، فرموو، ییٚلہِ لوٗکن آسہِ جمع گژھنُک مقصد، جمع گژھنس اندر رضا، کہِ أسۍ ہسا کرو یاد پروردگار، أسۍ کرو ذکر ربِ کائنات سُنٛد۔ ییٚلہِ یہِ کٲم انجام چھِ، ییٚلہِ یِم یہِ ذکر انجام چھِ انان، ربِ کائنات چھُ آسمان پٮ۪ٹھ اعلان کران، یِمن دِیِو سا خوشخبری، یِمن واتنٲیِو سا خبر، یِہنٛدٮ۪ن گۄناہن کوٚر معاف پروردگار۔ یِہنٛدٮ۪ن خطاہن کوٚر معاف پروردگارن، یِمن دِژ معٲفی پروردگار۔ اور یُتُے نہٕ، یِم گۄناہ ٲسۍ، تِم کٔرِکھ نیکین اندر تبدیل ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ ییٚمہِ خٲطرٕ جمع، أسۍ ہسا کرو یاد پروردگار، أسۍ ہسا کرو ذکر پروردگار، أسۍ ہسا کرو تعریف ربِ کائنات۔ اور ییٚلہِ یہِ کٲم انجام دِژ، یِمن دِیِو خبر کہِ تۄہہِ کوٚر معاف ربِ کائناتن اور تُہُنٛد گۄناہ کٔرِکھ تبدیل نیکین اندر ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر ذکر کِتھ پٲٹھۍ کرِ؟ یاد کِتھ پٲٹھۍ کرِ؟ ربس تعریف کِتھ پٲٹھۍ کرِ؟ یِتھ پٲٹھۍ ہیٚچھنوو قرآن مجیدن، یِتھ پٲٹھۍ ہیٚچھنوو نبی اکرم صلی اللہ علیہ وسلم۔ کیازِ کتھ چھِ واریاہن لُکن تام واتان۔ دپان مولوی صٲب رٔٹِو اجازت۔ حدیث مبارک چھُ گواہ، یِم لُکھ جمع سپدٕنۍ ربس یاد کرنہٕ خٲطرٕ، ذکر کرنہٕ خٲطرٕ، أسۍ تہِ چھِ تی کران۔ أسۍ تہِ چھِ تی کران، ربس یادٕے کران، رب سُنٛد ذکرٕے کران، مگر اتھ چھُ شرط۔ طریقہٕ گژھِ سُہ آسُن یُس پیش کوٚر نبی اکرم صلی اللہ علیہ وسلم۔ نمازِ فرض پتہٕ مسنون کلمات، یہِ چھُ ذکر۔ نمازِ فرض پتہٕ مسنون کلمات پرنَے ٲسۍ نہٕ تشریف تھوٚد تُلان نبی اکرم صلی اللہ علیہ وسلم۔ کیٛازِ بدقسمتی چھِ از وۄنۍ یِمس معاشرس اندر سلام پھِر، أکھ نٮ۪بر۔ سلام پھِر، أکھ۔ اسلام چھُ دین رحمت۔ اسلام چھُ دینِ رحمت، أمۍ دیُت اجازت، سہولیت مسلمانس، ییٚلہِ أمِس تِژھ مجبوٗری آسہِ، تِژھ کانٛہہ ضروٗری کٲم آسہِ، أمِس چھُ اجازت۔ سلام سۭتۍ گٔے نٮ۪ماز برابر، مےٚ چھُنہٕ تَتھ اِنکار۔ سلام پھِر، نٮ۪ماز گٔے ادا۔ یہِ ہیٚکہِ نیٖرِتھ وَتہِ وَتہِ تہِ پٔرِتھ۔ مگر ہر وِزِ عام حالت نظر چھُنہٕ ثابت کہِ یِم مسنوٗن کلمات پرنَے ٲسۍ وۄتھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہ نمازِ فرض پتہٕ دعا، الدعاء مخ العبادة، دعا چھُ عبادتُک مغز، بلکہ چھُ الدعاء هو العبادة، دعا چھُ عبادت، دعا چھِ عبادت۔ اور حدیث مبارکہ اندر چھُ دعا قبول گژھنُک وقت چھُ فرض نمازِ پتہٕ۔ اجتماعی گوٚو یہِ دعا نمازِ فرض پتہٕ نبی اکرم صلی اللہ علیہ وسلم۔ مگر انفرٲدی دعا، نمازِ فرض پتہٕ رۄبس یاد کرُن، یِم کلمات پرٕنۍ، امہِ پتہٕ دعا کرُن، یہِ چھُ عظیٖم عبادت۔ یہِ چھُ طریٖقہ مبارک نبی اکرم صلی اللہ علیہ وسلم۔ اوے ییٚلہِ رۄب یاد کرو، ییٚلہِ رۄب سُنٛد ذِکر کرو، یہِ کرو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ ہیٚچھنوو کائناتٕکۍ امام، امام الاعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا بے شمار، بے عدد، بے انتہا درود و سلام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم رۄبِ کائنات دُنیاہس کُن سوٗزۍ، کائناتس کُن سوٗزۍ، آخری گائیڈ بنٲوۍ، آخری رہبر تہٕ رہنما بنٲوۍ، آخری وتھ ہاوٕنۍ بنٲوۍ قیامت کِس صبحس تام۔ کیازِ قرآن تہِ ووٚن، ہرگاہ تۄہہِ پننٮ۪ن بُزرگن سۭتۍ اختلاف گژھِ، اولی الامرس سۭتۍ اختلاف گژھِ، تۄہہِ چھُ حُکم رجوع الی اللہ، رجوع کرُن جناب محمد رسول اللہ۔ ہر معاملس اندر، ہر مسئلس اندر اتباع ملحوظ نظر، فرما برداری ملحوظ نظر، کائنات کِس رہبر اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا، درود و سلام پتہٕ یُس آیت مبارکہ خطبُک عنوان چھُ، اکھ جمعہ برونٛہہ ییٚمہِ حوالہٕ تۄہہِ کینٛہہ بوٗز، یہِ آیت مبارکہ چھُ سورۃ النورُک 52ہِم آیت، سورہ نمبر چھُ 24 قرآن مجیدس اندر، یتھ اندر رۄبِ کائنات چھُ فرماوان، بذریعہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ومن یطع اللہ ورسولہ، یِمو حض اطاعت کوٚر رۄبِ کائنات سٕنٛز، بیٚیہِ کٔرٕکھ اطاعت تُہنٛز یا رسول اللہ صلی اللہ علیہ وسلم، ویخش اللہ، بیٚیہِ روٗدۍ رۄبِ کائناتس ہر معاملس اندر کھوژان۔ رۄب سُنٛد خوف روٗد ملحوظ نظر، تقویٰ روٗد ملحوظ نظر، رۄبس روٗد کھوژان۔ اولئک هم الفائزون۔ یِمو حض لٔب بٔڑ کامیٲبی۔ یِمے حض گٔے کامیاب دُنیاہس اندر تہِ، آخرتس اندر تہِ۔ یِمو اتباع کوٚر رۄبِ کائنات سُنٛد، اتباع کٔر تُہنٛز یا رسول اللہ۔ اور اتباع تہِ گوٚو رۄبِ کائنات سٕنٛز اتباع گٔے رۄبِ کائنات سٕنٛز بندگی۔ رۄبِ کائنات سٕنٛز اتباع گٔے رۄبِ کائنات سٕنٛز بندگی۔ اور پیغمبر سٕنٛز اتباع گٔے پتہٕ پتہٕ پکُن، فرما بردٲری کرٕنۍ نبی اکرم صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ زن رۄبن ووٚن سورۃ الجنس اندر، آیت نمبر 18، سورہ نمبر 72۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ یہِ مسجد چھِ اللہ تعالیٰ سُنٛد گرٕ۔ اتھ مسجد اندر مہٕ ٲسِو اللہ تعالیٰ سۭتۍ سۭتۍ۔ خدایس تہِ ٲسِو منٛگان، خدایس سۭتۍ سۭتۍ ٲسِو باقین تہِ منٛگان۔ اتھ مسجد اندر ٲسِو اللہ تعالیٰ ہس تہِ حاجت منگان، اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ تہِ حاجت۔ رۄبس تہِ آسو کران، رۄب یہِ فریاد رس زانان، حاجت روا زانان، اور رۄبس بغٲر باقٕے مخلوقات تہِ حاجت روا تہٕ فریاد رس۔ امہِ نِش چھُ تۄہہِ منع کران پروردگار۔ یہِ مسجد چھِ اللہ تبارک و تعالیٰ سُنٛد گرٕ۔ اتہِ مہ ٲسِو اللہ تعالیٰ سۭتۍ سۭتۍ باقین تہِ آلو کران، باقین تہِ فریاد دِوان، باقین تہِ ناد دِوان۔ کیازِ رۄب چھُ فرماوان در سورہ جنٕے، آیت نمبر 20 تہٕ 21۔ در سورہ جنٕے، آیت نمبر 20 تہٕ 21، مخاطب ٹھہرٲوِتھ نبی اکرم صلی اللہ علیہ وسلم، یِمن فرماوان، قل انما ادعو ربی ولا اشرک بہ احدا۔ گۄڈٕ کٔرِو حض تُہۍ اعلان، یا رسول اللہ۔ گۄڈٕ فرمٲیِو تُہۍ۔ یِمن چھُ یِوان وننہٕ، رۄب سٕنٛدٮ۪ن مسجدن اندر مہ ٲسِو رۄبس ورٲے بدل کٲنٛسہِ آلو۔ یِم صفات رۄبس، تِم مہ ٲسِو مخلوقن اندر منتقل کران۔ مگر امیُک اعلان کٔرِو حض گۄڈٕ تُہۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ اعلان کرنو رب کائناتن یِمو الفاظ مبارکو، جناب محمد رسول اللہ۔ قل انما ادعو ربی ولا اشرک بہ احدا۔ گۄڈٕ کٔرِو حض تُہۍ اعلان، گۄڈٕ کٔرِو حض تُہۍ اعتراف، گۄڈٕ کٔرِو حض تُہۍ اقرار، یا رسول اللہ صلی اللہ۔ کمیُک کٔرِو اعتراف، کمیُک کٔرِو اعلان؟ بہٕ چھُس رۄبِ کائناتس بغٲر کٲنٛسہِ ہٕنٛز عبادت کران۔ عبادت گوٚو سجدٕ تہِ کرُن۔ عبادت گوٚو یاد تہِ کرُن۔ عبادت گوٚو حاجت تہِ منٛگُن۔ عبادت گوٚو فریاد تہِ کرُن۔ عبادت گوٚو استغاثہ تہِ منٛگُن۔ عبادت گوٚو حاجت روا تہٕ مشکل کشا تہِ منٛگُن۔ تُہۍ کٔرِو حض اعلان، بہٕ چھُس نہٕ رۄبِ کائناتس بغٲر کٲنٛسہِ ہٕنٛز عبادت کران۔ اور نہ چھُس رۄبِ کائناتس شریٖک کران۔ بہٕ چھُس زانان لا شریٖک ذات ذوالجلال حضرت اللہ جل جلالہ۔ کیازِ کتھ چھِ چلان؟ ومن یطع اللہ ورسولہ ویخش اللہ ویتقہ فاولئک هم الفائزون۔ یِمو حض اطاعت کوٚر رۄبِ کائناتس، بیٚیہِ اطاعت تُہنٛز یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ روٗد رۄبِ کائناتس کھوژان، تِموٕے حض لٔبٕے بٔڑ کامیٲبی یا رسول اللہ صلی اللہ۔ اور رۄب سٕنٛز اطاعت گٔے رۄب سٕنٛز بندگی۔ مگر کیٛاہ دُنیاہس اندر چھا کُنہِ جایہِ تِم لوٗکھ یِم رۄبس بغٲر باقین تہِ آسن آلو کران؟ ییٚلہِ تُہۍ تحقیٖق کٔرِو، مطالعہ کٔرِو، ییٚلہِ تُہۍ کِتاب لیکھن والٮ۪ن ہٕنٛز پٔرِو، تحریٖک پکناون والٮ۪ن ہٕنٛدِ تحریٖکُک مطالعہ کٔرِو، تُہۍ لٔبِو واریاہ تِم یِم زبٲنۍ تہِ، تحریٖری طور تہِ یِمن چیٖزن ہُنٛد اعتراف چھِ کران، رۄبس بغٲر تہِ چھِ باقٕے حاجت روا تہٕ مشکل کشا۔ رۄبس بغٲر تہِ چھُ کانٛہہ اولاد دِنہٕ وول، یٲری کرن وول، مدد کرن وول، رزق دِنہٕ وول۔ اَمِکۍ واضح ثبوت میلن تۄہہِ تحریری طور تہِ موجود، تقریری طور تہِ موجود۔ کیازِ ونن وول چھُ ونان، خلق کے حاجت روا احمد رضا۔ انا للہ و انا الیہ۔ خلق کے حاجت روا احمد رضا ہے، میرے مشکل کشا احمد رضا۔ ونن وول چھُ ونان، خلق کے حاجت روا شیخ عبدالقادر جیلانی ہے، میرے مشکل کشا شیخ عبدالقادر۔ نعوذ باللہ ثم نعوذ باللہ۔ یِم چھِ واضح دلائل۔ اوے چھُ رۄب ونان، یِمن اللہ تعالیٰ سٕنٛدٮ۪ن گرن اندر مہ دِیِو تُہۍ آلو رۄبس سۭتۍ بدل کٲنٛسہِ۔ سُہ فرشتن اندر چھا، جنن اندر چھا، انسانن اندر چھا، کُنہِ تہِ مخلوقاتس اندر چھا۔ بلکہ کرنو رب کائناتن أتھۍ سورہ جنس اندر آیت نمبر 21 اندر کرنو اعلان پنُن محبوب نبی اکرم صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو حض اعلان، بہٕ چھُس ربس ورٲے کٲنٛسہِ بندگی کران۔ نہ چھُس ربس کانٛہہ شریٖک زانان۔ آیت نمبر 21 اندر سۭتی یِمن فرماو حض أتھۍ سۭتۍ، "قل إني لا أملك لكم ضرا ولا رشدا۔" یُتُے نہٕ، یِمن فرماو حض، نہ چھُس بہٕ پننِس ذاتس متعلق کانٛہہ نفعُک اختیار تھاوان، نہ چھُس تُہنٛدِس ذاتس متعلق کانٛہہ نفعُک اختیار تھاوان۔ نہ چھُ مےٚ پنُن پان کُنہِ تکلیف نِش بچاونُک اختیار، نہ چھُ مےٚ تُہۍ کُنہِ تکلیف نِش بچاونُک اختیار۔ یہِ کر حض اعلان پننِس اُمتس، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن فرماو حض۔ گۄڈٕ چھُ اَمہِ چیٖزُک اعتراف کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سیرت اندر یہِ ثابت کٔرِتھ کہِ قرآن مجیدن کوٚر اعلان پننِس ذاتِ مبارکہس متعلق محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن بیہقی کہِ حوالہٕ چھُ حدیث مبارک، مستدرک حاکم کہِ حوالہٕ چھُ حدیث مبارک۔ راوی کران بیان، اکہِ دۄہ صحابہ ہٕنٛدِ مجلس اندر تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ آو شخص اکھ، یِہوٚے آو ژٹان ژٹان۔ یِہوٚے آو مسلمانن ہٕنٛدیو أکیو پیٚٹھۍ۔ اور نزدیٖک ووت نبی اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ نزدیٖک ووت، راوی کران بیان، أمۍ کٔر قمیٖض مبارکہس تھپھ، یتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ ونان نالس کٔرٕن تھپھ نبی اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ لوٚگ عرض کرُن، امہِ پتہٕ لوٚگ زورٕ زورٕ ونُن، دوٚپ، مےٚ دِیِو حض پنُن قرض واپس، یُس تۄہہِ مےٚ نِش چھُو نیوٗمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ یُس تۄہہِ بار بار ونان، اگر نہٕ مےٚ سمجھاوُن تگہِ، اگر نہٕ مےٚ فِکرِ تارُن تگہِ، تُل قلم لیکھ مےٚ آزٲدی۔ یُس فریاد چھُ یِوان نبی اکرم صلی اللہ علیہ وسلم، صحابہ، تابعین، بزرگان دین، اولیاء کاملین، سیرت چھُ ونان، یہِ غیر مسلم آو، یہود آو، نالس تھپھ کٔرِتھ لوٚگ زورٕ وننہِ، مےٚ دِیِو حض پنُن قرض واپس، یُس تۄہہِ مےٚ نِش چھُو نیوٗمُت وۄزُم۔ کیونکہ ایمان اوسُس نہٕ اَمہِ ساتہٕ اے محمد بن عبداللہ۔ راوی کران بیان، مجلس اندر چھُ صحابہ تشریف تھٲوِتھ۔ مجلس اندر چھُ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ ییٚلہِ یِمو یہِ منظر وُچھ، عمر رضی اللہ تعالیٰ عنہ کٔر تلوار نٮ۪بر۔ میانہِ اندر، یعنی انداز، مےٚ دِیِو حض اجازت، أمِس یہودِس حض کرِ سر قلم عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ أمۍ کِتھ پٲٹھۍ کٔر یہِ گُستٲخی؟ أمۍ کِتھ پٲٹھۍ ہیوٚک تۄہہِ سۭتۍ اَمہِ اندازُک کلام کٔرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم؟ راوی کران بیان۔ فرماوان عمر رضی اللہ تعالیٰ عنہ، تلوار تھٲو میانہِ اندر واپس۔ أمِس ہے قرض دار، أمِس ہے واپس سوٗزِو۔ بلکہ أمِس یہودِس آو وننہٕ، عمر رضی اللہ تعالیٰ عنہ فرموو نبی اکرم، فرماوان عمر رضی اللہ تعالیٰ عنہ، أمِس یہودِس وننہٕ، ژٕ منٛگ قرض پنُن واپس، مگر منٛگ طریٖقہٕ سان۔ انا کر طریٖقہٕ اختیار۔ ٹھیٖک چھُ، ژےٚ داروے قرض۔ حالانکہ چٲنِس قرضس چھُنہٕ وق۔ بلکہ چھُ راوی کران بیان، أمۍ ووٚن، دوٚپُن، تُہۍ بنو ہاشمٕکۍ لُکھ حض چھِو قرض نِتھ پتہٕ اتھ قرضس ٹال مٹول کران۔ کٲشِرۍ پٲٹھۍ ؤنۍ تو، تُہۍ حض چھِو ونان کالہٕ پگاہ تہٕ پگاہ۔ حالانکہ قرض اوس وق، وُنہِ ٲسۍ کینٛہہ دۄہ پرٕ، یُس ڈیٹ أمِس، یُس لفظ أمِس کوٚرمُت اوس نبی اکرم۔ فرموو، عمر، أمِس وَن، دَپُس، ژٕ وَن طریٖقہٕ سان، پرواے چھُنہٕ، چون قرض کرو ادا۔ حالانکہ وُنہِ چھُے ژےٚ وق قرض واپس دِنس۔ ییٚلہِ یہِ انداز پیش کوٚر نبی اکرم صلی اللہ علیہ وسلم، راوی کران بیان، یہود ووٚتھ، دوٚپُن، بہٕ نہ حض اوسُس پنُن قرض واپس منٛگنہِ آمُت، بلکہِ ٲسۍ تۄہہِ متعلق اسہِ پٔتمٮ۪ن کِتابن اندر کینٛہہ اوصاف بوٗزمٕتۍ۔ تُہۍ چھِو پٔزۍ امانت دار، دیندار۔ تِم حض لٔبۍ مےٚ سٲری صفت۔ مگر زٕ ٲسۍ وُنہِ تِم، یِم مےٚ وٕچھنے ٲسۍ، یِمن مےٚ مُشاہدٕ کرنے اوس۔ زٕ صفت تِم، اکھ صفت یُس تۄہہِ سۭتۍ شرارتہٕ سان پیش، یُس تۄہہِ سۭتۍ تیزرٕ سان پیش، تُہۍ حض چھِو تٔمِس سۭتۍ نرمی سان پیش یِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ اور دوٚیِم، یُس تۄہہِ سۭتۍ نادٲنی، بُرٕ کلام، تُہۍ چھِو تٔمِس یورٕ بُردبار اندازس منٛز پیش یِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ نہ حض اوسُس پنُن قرض واپس نِنہِ آمُت، بہٕ حض اوسُس یِمے زٕ صفت وٕچھنہِ آمُت۔ اور ییٚلہِ مےٚ یِم زٕ لٔبۍ، بہٕ حض چھُس اعتراف کران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ رب فرماوان، ومن يطع الله ورسوله ويخش الله ويتقه فأولئك هم الفائزون۔ یِمو حض اطاعت کٔر ربِ کائناتس، بیٚیہِ اطاعت کٔر تُہنٛز یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ روٗدۍ ربِ کائناتس کھوژان، تِموٕے حض لٔبۍ بٔڑ کامیٲبی دُنیاہس اندر، تِمے حض لبن بٔڑ کامیٲبی آخرتس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر اطاعت چھا عام؟ یہِ معاشی میدان ٲسِن، معاشرتی میدان ٲسِن، اخلٲقی میدان ٲسِن، سیٲسی میدان ٲسِن، یہِ اطاعت گژھِ نہٕ مسجد ہٕنٛزِ چار دیواری أنٛدرٕ کنہِ یوت آسٕنۍ۔ بلکہِ وَنہٕ تۄہہِ، مسجد ہٕنٛزِ چار دیواری أنٛدرٕ کنہِ تہِ چھَنہٕ یہِ اطاعت برابر گژھان۔ یُس مسجد ہُنٛد ادب چھُ، مسجد ہُنٛد احترام چھُ، مسجد ہٕنٛدۍ اصوٗل چھِ، مسجد ہٕنٛدۍ قواعد و ضوابط چھِ، تِم تہِ چھُنہٕ مُسلمان برابر ادا کران۔ مےٚ کٔرۍزیو معاف، أمِس چھُ حُکُم آمُت، ییٚلہِ ژٕ رۄبِ کائناتَس برٛونٛہہ کنہِ آسٮ۪کھ یِوان، ژےٚ چھُ زیٖنت کرٕنۍ اختیار۔ زیٖنت دٔپِتھ، ژےٚ گژھِ صاف سُتھرٕ لباس آسُن۔ أزکِس اصطلاحس منٛز وَنہٕ بہٕ، ییٚلہِ ژٕ وضوٗ کرکھ، وضوٗ کٔرِتھ گژھِ ژےٚ چھٔلِتھ لباس لاگُن، پرٛٮ۪س کٔرِتھ لباس لاگُن، چھٔلِتھ ٹوٗپۍ دِنۍ، بٕتھِس ریشس تیٖل دیُن، اَمہِ پتہٕ کنگو والُن، اَمہِ پتہٕ گژھکھ ژٕ پننِس لباسس، پننِس ظٲہرس نظر دیُن کہِ بہٕ گژھٕ تتھ حالتس اندر آسُن کہِ بہٕ گژھٕ بڑٕ بہتریٖن خوٗبصوٗرت باسُن، کیازِ مےٚ چھُ حٲضِر گژھُن در دربارِ حضرت اللہ جل جلالہ۔ مےٚ کٔرِو معاف۔ ساروی کھۄتہٕ کمزور حالت یۄس أمِس آسان چھےٚ، سۄ چھےٚ آسان نٮ۪مازِ وِزِ۔ نہ چھُ أمِس نٮ۪بر نیرن وِزِ تیُتھ گنٛدٕ لباس آسان، تَمہِ اندازُک مزاج آسان، نہ چھُ أمِس گرِ بِہِتھ تَمہِ اندازُک آسان، نہ چھُ أمِس کامہِ کارٕ وِزِ آسان، مگر ییٚلہِ مسجد أمِس گژھُن آسان، اَمہِ ساتہٕ چھُ أمِس کُنہِ چیٖزس سان۔ اگر پھٮ۪رنس لٲنٛٹۍ چھِ ؤتھمٕتۍ تہٕ ؤسِتھ، پرواے چھُنہٕ۔ کنگو چھُ والنَے تہٕ پرواے چھُنہٕ، ٹوٗپۍ چھِ چھلنَے تہٕ پرواے چھُنہٕ، پھٮ۪رن چھُ چھلنَے تہٕ پرواے چھُنہٕ۔ ورنہ أمِس چھُ حُکُم، ییٚلہِ ژٕ رۄبَس برٛونٛہہ کَنہِ یِکھ، ژےٚ یہِ زیٖنت اختیار کٔرِتھ۔ میٛٲنۍ کینٛہہ عزیٖز دَپان، نٮ۪مازِ اندر نہ حض چھُنہٕ کُنہِ سُہ شرط، یہِ چھِ بدقسمتی اکھ۔ یہِ چھِ بدقسمتی اکھ۔ ییٚلہِ اِمام کھژِ ٹوٗپۍ دِنَے نٮ۪ماز پرنہِ، شاید اوسُس بہٕ راتھٕے پننِس اُستادس نِش، یہِ اوسُم دوست، تَمہِ کھۄتہٕ اوسُس ذِکِر تہِ کران۔ سُہ چھُ دَپان، تیٚلہِ چھُس بہٕ اَتھ پَران، انا للہ و انا الیہ راجعون۔ نٮ۪مازِ منٛز چھَنہٕ ٹوٗپۍ شرط، نٮ۪ماز چھَنہٕ ٹوٗپۍ شرط، نٮ۪ماز چھِ ٹوٗپہِ ورٲے درست۔ اَتھ ہیٚکہِ نہٕ اِنکار کٔرِتھ۔ مگر مےٚ دیٖتن کانٛہہ ثٲبت کٔرِتھ، کٔژ نماز پرِ سرِ مبارک اورٕ کُن تھٲوِتھ نبی اکرم صلی اللہ علیہ وسلم۔ أمِس چھِ زیٖنت اختیار۔ نمازِ منٛز چھُنہٕ شرط، یہِ چھُ اُستاد سٕنٛدۍ لفظ کران استعمال۔ نمازِ منٛز چھُنہٕ شرط یزار لاگُن کینٛہہ۔ شرط چھُنہٕ یزار نمازِ منٛز۔ شرط چھُ نمازِ منٛز أمِس گژھِ پِنڈلی پٮ۪ٹھ گۄڈٕ ہیوٚر پہن، مَژھِ پٮ۪ٹھ کٲشِر پٲٹھۍ، تٔمِس ہیوٚر تام چھُپٲیِتھ آسُن۔ یعنی آز اگر سُہ انگریزی کِٹھ لاگہِ، یُس گۄڈٕ بۄن پہم تہٕ تَمہِ ہیوٚر پہم چھِ آسان۔ پتہٕ کہِ ٲسۍتَنَس لٲگِتھ یا مت ٲسۍتَنَس، شرط اگر دَپو نماز گٔے أمۍ سٕنٛز۔ مگر کانٛہہ پرِ نہٕ یِتھ پٲٹھۍ نماز، کیٛازِ ادب چھُ، احترام چھُ، رۄبِ کائناتَس برونٛہہ کَنہِ کھڑا چھُ۔ اوے زیٖنت حُکم آو۔ اتھ زیٖنتس اندر چھُ تیوٗت تہِ۔ کیٛازِ رۄبِ کائناتس برونٛہہ کنہِ چھُ کھڑا۔ یعنی اَمہِ ضِمنن یہِ اطاعت گژھِ ہر مٲدانس اندر آسٕنۍ۔ یہِ گژھِ آسٕنۍ مسجد ہٕنٛدۍ چار دیواری اندر کنہِ۔ نہ حض نماز حض چھِ مسجد منٛز پران، ژےٚ سۭتۍ حض پران، خۄطبہٕ تہِ حض گنٹس بوزان۔ مگر أمۍ سٕنٛدۍ معاملات، ہمسایہِ گٔری، رشتہٕ دٲری، تجارت، زمیٖندٲری، اتھ تہِ سۭتۍ تہِ حض۔ اتھ اندر کُس حال چھُ، تتھ چھُ رۄبٕے۔ کیٛازِ رۄب چھُ فرماوان، "ومن یطع اللہ ورسولہ"، اطاعت کٔر رۄبِ کائناتس، بیٚیہِ اطاعت نبی اکرم۔ بیٚیہِ روٗد رۄبِ کائناتس کھوژان ہر کانٛہہ انسان۔ تِمے حض گٔے کامیاب یا رسول اللہ صلی اللہ علیہ وسلم۔ تِموٕے لٔب بٔڑ کامیٲبی دُنیاہس اندر تہِ آخرتس اندر۔ کیٛازِ یُس یہِ دور چھُ، یہِ چھُ فتنُک دور، آزمٲیشُک دور۔ یُس یہِ وقت چھُ، یہِ چھُ فتنُک وقت، آزمٲیشُک وقت۔ یتھ کُن اشارٕ کوٚر از برونٛہہ 1442 ؤری نبی اکرم صلی اللہ علیہ وسلم۔ گۄڈٕ یہِ اشارٕ کٔرِتھ، خیر القرون قرنی، ثم الذین یلونہم، ثم الذین یلونہم۔ بہترین زمانہٕ چھُ میون زمانہٕ، تَمہِ پتہٕ میانٮ۪ن صحابن ہُنٛد زمانہٕ، تابعیٖنن ہُنٛد زمانہٕ۔ ترٛٮ۪ن زمانن دِژٕکھ بہترین آسنٕچ بشارت۔ مگر بیٚیِس حدیث مبارکس اندر کوٚرُکھ بیان، صحیح مسلم کہِ حوالہٕ، فضائل الصحابہ اندر حدیث مبارک، راوی حدیث چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ کرن بیان، فرماوان، فرموو نبی اکرم صلی اللہ علیہ وسلم، اکہِ دۄہ ٲسۍ اسہِ سۭتۍ پکان، کوٚت تام اوس گژھُن، اتی تُلِکھ آسمانس کُن چشمانِ مبارک۔ ابو ہریرہ فرماوان، یِم ٲسۍ اکثر آسمانس کُن پنٕنۍ چشمانِ مبارک تُلان۔ ییٚلہِ سفرس اندر آسہٕ ہا، ییٚلہِ کُن گژھُن آسہِ ہے، اسہِ تہِ ٲسۍ آسان کائناتٕکۍ رہبر کامل محمد رسول اللہ۔ یِم ٲسۍ اکثر پنٕنۍ چشمانِ مبارک آسمانس کُن تُلان۔ امہِ ساتہٕ تہِ تُلِکھ۔ مگر امہِ پتہٕ فرمووُکھ صحابان، فرمووُکھ، یارو، یوٚتام آسمانس پٮ۪ٹھ تارک، یِم چھِ آسمانٕچ ضمانت۔ یوٚتام آسمانس پٮ۪ٹھ تارک، یِم چھِ آسمانٕچ ضمانت۔ ییٚمہِ دۄہ یِم تارک آسمان نِش ختم گژھن، پھٕٹن، امہِ دۄہ گژھِ آسمان ملیامیٹ۔ امہِ دۄہ گژھِ آسمان ختم ٹُکرن۔ ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ فرموو، بہٕ چھُس پننٮ۪ن صحابن خٲطرٕ امنٕچ ضمانت۔ بہٕ چھُس پننٮ۪ن صحابن خٲطرٕ امنٕچ ضمانت۔ واریاہ چیٖز نیرن تۄہہِ میٲنِس مبارک۔ ییٚلہِ بہٕ نیرٕ دُنیا اندر، یہِ حض چھُ پانے فرماوان محمد رسول اللہ، چھُس نہٕ بہٕ ونان، یہِ چھُ پانے فرماوان نبی اکرم۔ فرماوان چھُ، بہٕ چھُس پننٮ۪ن صحابن خٲطرٕ امنٕچ ضمانت۔ ییٚلہِ بہٕ نیرٕ دُنیا اندر، میانٮ۪ن صحابن پیٚیہِ آزمٲیشن ہُنٛد سامنہٕ، یِمن آزمٲیشن متعلق قرآنن کوٚر ذِکر، یِمن آزمٲیشن متعلق یِمن فرموو نبی اکرم صلی اللہ علیہ وسلم۔ اور میٲنۍ صحابہ چھِ میانہِ اُمت خٲطرٕ امنٕچ ضمانت۔ میٲنۍ صحابہ چھِ رضوان اللہ تعالیٰ علیہ اجمعین میانہِ اُمت خٲطرٕ امنٕچ ضمانت۔ ییٚلہِ میٲنۍ صحابہ دُنیا اندر، میٲنِس اُمتس پیٚیہِ فتنن ہُنٛد سامنہٕ۔ میٲنِس اُمتس پیٚیہِ فتنن ہُنٛد، آزمٲیشن ہُنٛد سامنہٕ۔ سامنہٕ، یِمن فتنن ہُنٛد ذکر کوٚر قرآن مجیدن، یِمن فتنن ہُنٛد ذکر کوٚر نبی اکرم صلی اللہ علیہ وسلم۔ اور یِہوٚے چھُ سُہ وقت، سُہ دور، فتنہٕ دور، یتھ دورس کُن اشارٕ کوٚر قرآن مجیدن تہٕ نبی اکرم صلی اللہ علیہ وسلم۔ یتھ دورس اندر امپارٹنٹ اہم چیز، ومن یطع اللہ ورسولہ، یُس عبادت روٗد کرن رب کائناتس، یُس بندگی روٗد کرن رب کائناتس، یُس فرمانبردٲری روٗد کرن نبی اکرم صلی اللہ علیہ وسلم، یِہوٚے گژھِ کامیاب۔ ورنہ اگر ربس سۭتۍ سۭتۍ باقین تہِ روٗد بندگی کران، باقین تہِ روٗد عبادت کران، عبادت ناو روٗد اتھ دِوان، پیغمبر ماننس سۭتۍ سۭتۍ اُمتین پتہٕ پتہٕ پکان۔ پیغمبر ماننس سۭتۍ سۭتۍ روٗد اُمتین پتہٕ پتہٕ پکان۔ یہِ چھُ یتھ دُنیاہس اندر تہِ ناکام، یہِ چھُ آخرتس اندر تہِ ناکام۔ کیازِ رب فرماوان، ومن یطع اللہ ورسولہ ویخش اللہ ویتقہ فاولئک هم الفائزون۔ یِمو از بندگی کٔر رب کائنات سٕنٛز، اطاعت کٔر تُہنٛز، بیٚیہِ روٗد رب کائناتس کھوژان، تِمے از گٔے کامیاب یا رسول اللہ صلی اللہ علیہ وسلم۔ سلسلہ احادیث صحیح کے حوالے ناصر الدین البانی رحمۃ اللہ علیہ، یہِ چھُ تیوٗتاہ بوٚڑ فتنُک دور۔ ییٚتہِ اُمت مسلمس محدثینن پٮ۪ٹھ فخر چھُ آسان۔ ییٚتہِ اُمت مسلمہ یِمن عٲلمن ہٕنٛدِس خدمتس پٮ۪ٹھ فخر چھُ کران اور پنُن پان قسمت وول چھُ زانان کہِ رب کائناتن سوٗز دُنیاہس ییٖتیٛاہ بٔڑۍ بٔڑۍ علماء کرام، یِمو بے شمار خدمت کٔر، پنُن دۄہ رات صرف کٔرِتھ، مگر تتہِ چھِ ییٚتہِ اُمتس اندر کلمہٕ گو، نماز پرن وٲلۍ، تقریر کرن وٲلۍ۔ أکۍ سُنٛد اوسُس بہٕ اوترٕ بوزان، اللہ تعالیٰ کٔرِن معاف۔ اے، سُہ کُس گوٚو البانی؟ نعوذ باللہ من ذالک۔ ٹھیٖک چھُ، ژےٚ چھُے اختلاف۔ ٹھیٖک چھُ، ژےٚ چھُے کُنہِ مسلس سۭتۍ، أمۍ سٕنٛدِس فکرس سۭتۍ یا کُنہِ چیٖزس سۭتۍ اختلاف، مگر تمیُک معنی گوٚو نہٕ أکِس محدث سُنٛد، أکِس عالم سُنٛد، أکِس مفسر سُنٛد ناو یی تمہِ اندازٕ ہٮ۪نہٕ، تذلیل یی نعوذ باللہ کرنہٕ، بیٚیہِ سٹیجس پٮ۪ٹھ کلمہٕ گو آسنہٕ باوجوٗد۔ بہرحال، تُہۍ چھِو سوشل میڈیاہُک استعمال کران، تُہۍ چھِو یِم چیٖز وٕچھان۔ ییٚلہِ أمِس اِنسانَس نِش کِہیٖنۍ چھُ آسان مواد جواب دِنہٕ خٲطرٕ، ییٚلہِ أمِس اِنسانَس نِش کِہیٖنۍ چھُ آسان مواد جواب دِنہٕ خٲطرٕ، پَتہٕ چھُ یہِ عالمَن تذلیل کرنَس پٮ۪ٹھ واتان۔ اور اگر تُہۍ سوشل میڈیاہُک استعمال کران ٲسِو، اَمی مکتبہ فکرٕکۍ أکۍ بٔڑۍ بارٕ عالم، ییٚتِکۍ نہٕ کینٛہہ، بیرونی مُلکٕکۍ، کوٚر اعتراف۔ یِمن نوجوانن أسۍ دعوت فکر چھِ دِوان، گرٕ چھِ گژھان، دیٖن اسلامٕچ دعوت چھِ دِوان، نمازِ تانۍ واتناوان، نمازِ پتہٕ ہسا چھِ یِم سلفیت قبوٗل کران، قرآن حدیث قبوٗل کران، دعوت قبوٗل کران۔ کیازِ چھِ قبوٗل کران؟ أسۍ ہسا چھِ مسجد تانۍ واتناوان، مگر مسجد واتنٲوِتھ چھِنہٕ اَسہِ نِش آسان قرآن و حدیثٕکۍ دلائل۔ ییٚلہِ نوجوان گرِ درٛاو، مسجد منٛز ووت، سجدٕ دیُتُن، اَمہِ پتہٕ چھُ یہِ مطالعہ کران۔ نماز کِتھ پٲٹھۍ پرو، قرآن کِتھ پٲٹھۍ کرو، تلاوت کِتھ پٲٹھۍ کرو، عبادت کیٛاہ گوٚو، فرمانبردٲری کیٛاہ گوٚو، أمِس ہسا چھِ صحیح دلائل پیش کران۔ قرآن حدیث مانن وٲلۍ۔ تُہۍ سلفیت ؤنۍتوس، دعوت اہل حدیث ؤنۍتوس، قرآن حدیث دعوت ؤنۍتوس، مسلمان ؤنۍتوس، یُس تۄہہِ ناو خۄش گژھِ۔ ییٚلہِ یِم پیش چھِ کران، جوان ہسا چھُ راغب گژھان أتھۍ دعوتس کُن۔ یِہوٚے چھُ وجہ کہِ نوجوان طبقہٕ چھُ روز بروز قرآن حدیثس کُن مائل گژھان۔ بہرحال، یہِ آو مےٚ ضمنن سلسلہ احادیث صحیحہ کے حوالہٕ اوٚنمُت۔ علامہ ناصر الدین البانی رحمۃ اللہ علیہ، حدیث مبارک، یتھ راوی حدیث کرن بیان، فرماون، فرموو نبی اکرم صلی اللہ علیہ وسلم، ہرگاہ اکھ مسلمان ترٛےٚ عملہٕ کرِ ادا، ترٛےٚ کامہِ کرِ ادا، ترٛےٚ بدلہٕ کرٮ۪س عطا ذات ذوالجلال حضرت اللہ جل جلالہ۔ گۄڈٕنِچ عمل، اگر یہِ پننِس شرارتس قابو کرِ، شرارت چھس کھسان، اگر یہِ اتھ کنٹرول کرِ، اتھ پٮ۪ٹھ صبر کرِ، أمِس نِش رُکایہِ پنُن عذاب ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اگر یہِ پننِس شرارتس پٮ۪ٹھ صبر کرِ، برداشت کرِ، پنٕنۍ شرارت ژاپہِ، أمِس نِش رُکایہِ پنُن عذاب پروردگار۔ اگر کُنہِ صحیح چیٖزس پٮ۪ٹھ شرارت کھسٮ۪س، پتہٕ کرِ صبر۔ دوٚیِم عمل، اگر یہِ پننہِ زبٲنہِ حفاظت کرِ، رٲچھ کرِ، چھُ بوٚڑ میوٚنٛد اکھ سٲنِس معاشرس اندر۔ اوٚتام اوس مستورات، مگر بدقسمتی سان چھُ وٕنکیٚن اتھ منٛز 99 فیصدی مرد۔ وانہٕ تھڑس پٮ۪ٹھ بیٚہہِ، تتٮ۪ن تہِ غٲبت، أنٛدرٕ کنہِ بیٚہہِ، تتٮ۪ن تہِ غٲبت، سڑکہِ پٮ۪ٹھ بیٚہہِ، تتٮ۪ن تہِ غٲبت، بدل کُنہِ جایہِ بِہِتھ آسن، تتٮ۪ن تہِ غٲبت۔ بلا وجہ۔ اسہِ چھُ شریعت اسلام کٲنٛسہِ متعلق کتھ کرنس اجازت دِوان، بشرطیکہ اسہِ آسہِ سۄ کتھ کرنس اندر کانٛہہ دعوتی پہلو ملحوظ نظر، اسہِ آسہِ تتھ کتھ کرنس اندر کانٛہہ تیُتھ مقصد پٔتۍ کِنۍ کارفرما کہِ یہِ کتھ وننہٕ ورٲے آسہِ نہٕ گُنجٲیش۔ بہٕ دِمہٕ تۄہہِ مثال۔ اکھ تاجر چھُ، أمِس چھُ تجارت کوٚرمُت، أمِس چھُ باغ ییٚتہِ۔ تۄہہِ چھُو کٲنٛسہِ نفرس سۭتۍ تجارتی طور کٲم کٔرمٕژ، أمِس چھُو تۄہہِ ژوٗنٛٹھۍ دِتمٕتۍ باغٕکۍ۔ أمۍ کوٚر نہٕ تۄہہِ سۭتۍ لین دین ٹھیٖک۔ وۄنۍ چھُ تۄہہِ انداز، یہِ کرِ سٲنِس بٲیِس سۭتۍ برونٛہہ کُن کاربار۔ اگر تُہۍ پنُن بوے ہُشیار کٔرِو، ہے، مےٚ حظ کریاو أمِس سۭتۍ معاملات، مےٚ دِژاے أمِس یِتھ پٲٹھۍ میوٕ، مگر أمِس چھُنہٕ لین دین ٹھیٖک، اتھ منٛز چھُ تۄہہِ یہِ غرض، مےٚ گوٚو نۄقصان، بٲیِس گوٚژھ نہٕ گژھُن، اتھ چھُ شریعت اَسہِ اجازت دِوان۔ ورنہٕ یُس أسۍ کتھ کران چھِ پننٮ۪ن باین متعلق، پننٮ۪ن عزیزن متعلق، پننٮ۪ن دوستن متعلق، سورُے چھُ غٲبتس اندر۔ اور غٲبت کوٚر بڑٮ۪ن گۄناہن اندر بیان نبی اکرم۔ فرمووُکھ، یِمو کُنہِ جایہِ غٲبت کوٚر، ییٚلہِ یِم اتٮ۪ن وٲتۍ، زن وٲتۍ پننِس موٗزمٕتِس بٲے سُنٛد ماز کھٮ۪وان۔ اور فرمووُکھ حدیث مبارک آسان، فرمووُکھ، ییٚمۍ پننہِ زبانہِ کٔر حفاظت، ییٚمۍ پننہِ زبٲنۍ کٔر رٲچھ، أمۍ سٕنٛدٮ۪ن عٲبن ترٛایہِ پردٕ پروردگار۔ امِچ پریکٹیکل مثال تہِ میلہِ دُنیاہس اندر۔ ییٚلہِ کٲنٛسہِ متعلق أسۍ کلام کران، پتہٕ ییٚلہِ تٔمِس پتہ لگہِ، دپان، ہے، اگر أمۍ سُنٛد وَنَے تہِ، کیٛازِ یہِ چھُنہٕ پانہٕ دودھ کا دھلا ہوا، یہِ چھُنہٕ پانہٕ وُڑوُن فرشتہٕ۔ یعنی أسۍ چھِ پننٮ۪ن عٲبن پانے پردٕ۔ اگر یہِ زبان کنٹرول کرِ، پننہِ زبٲنۍ حفاظت کرِ، أمۍ سٕنٛدٮ۪ن عٲبن کرِ پردٕ۔ فرموو ترٛیٚیِم، ییٚلہِ رۄبِ کائنات سٕنٛدِ دربار پنٕنۍ عذر کرِ پیش، پنٕنۍ معذرت کرِ پیش، رۄبِ کائنات چھُ أمۍ سُنٛد عذر قبوٗل کران۔ رۄبا، مےٚ گوٚو غلط۔ رۄبا، بہٕ چھُس کمزور، نوتوان۔ ژےٚ چھُتھ اَسہِ پٲدٕ کوٚرمُت۔ بہٕ چھُس غلطی ہُنٛد پُتُل۔ مےٚ نِش چھِ گۄناہ گژھان، مےٚ چھِ غلطی گژھان، مےٚ چھِ نافرمٲنی گژھان، مگر چٲنِس دربارس اندر چھُس بہٕ، یِتھ چھُس بہٕ پنٕنۍ یِم سٲری عذر پیش، پنٕنۍ کمزوری پیش کران، پنٕنۍ نوتوانی پیش کران، پنٕنۍ گۄناہ پیش کران، پنٕنۍ عٲب پیش کران، پنٕنۍ خطا پیش کران۔ ژےٚ برونٛہہ کنہِ چھُس بہٕ پنٕنۍ یِم سٲری عذر پیش کٔرِتھ ژےٚ معذرت منگان، معٲفی۔ چھِنہٕ حظ ونان کٲنٛسہِ، بہٕ چھُس معذرت خواہ، کیٛازِ مےٚ پزِ ہے نہٕ یہِ کرُن، یا مےٚ ووٚنُے ژےٚ کانٛہہ کٲم، پتہٕ ہیٚچھ مےٚ انجام دیُن، بہٕ چھُس معذرت خواہ۔ ییٚلہِ رۄبس برونٛہہ کنہِ چھُ معذرت پیش کران، عذر پیش کران، رۄب چھُ أمۍ سٕنٛز یہِ عذر، أمۍ سٕنٛز یہِ معذرت قبوٗل کران، یعنی رۄب چھُ أمِس معاف۔ کیٛازِ رۄب چھُ فرمان، وَمَن يُطِعِ اللَّهَ وَالرَّسُولَ وَيَخْشَ اللَّهَ وَيَتَّقْهِ فَأُولَٰئِكَ هُمُ دُعایہِ زول۔ یُس حض اطاعت کرِ ربِ کائنات سٕنٛز، اطاعت کرِ تُہنٛز یا رسول اللہ صلی اللہ علیہ وسلم، تِمو حض لوٚب بٔڑ کامیٲبی، تِم حض گٔے دُنیاہس اندر تہِ کامیاب، آخرتس اندر تہِ کامیاب یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ اسلاف ونان، دپان ہرگاہ تُہۍ فاسقن اندر بِہِو، فاجرن اندر بِہِو، نافرمانن اندر بِہِو، تُہُنٛد دِل گژھِ گۄناہن پٮ۪ٹھ دلیٖل۔ تُہۍ کھوٗژِو نہٕ پتہٕ گۄناہن۔ اگر تُہۍ فاسقن اندر بِہِو، فاجرن اندر بِہِو، نافرمانن اندر بِہِو، تُہُنٛد دِل گژھِ گۄناہن پٮ۪ٹھ دوٚر، تُہۍ کھوٗژِو نہٕ پتہٕ گۄناہن۔ اگر تُہۍ بچن اندر بِہِو، لۄکٹٮ۪ن اندر، شُرٮ۪ن اندر بِہِو، تۄہہِ اندر یی شُرۍ لٲزی، لطیف لٲزی۔ تۄہہِ اندر یی شُرۍ لٲزی، لطیف لٲزی، بوٚرُت بٲری روزِ نہٕ تۄہہِ اندر موٗجوٗد۔ اوے ٲسۍزیو علماہن اندر بِہِو، بُزرگن اندر بِہِو، اسلافن اندر بِہِو، عالمن اندر بِہِو۔ ییٚلہِ تُہۍ بُزرگن سۭتۍ بِہِو، عالمن سۭتۍ بِہِو، اُستادن سۭتۍ بِہِو، تۄہہِ اندر یی بوٚرُت بٲری، تۄہہِ اندر یی تقویٰ گُزٲری، تۄہہِ اندر یی علم، تۄہہِ اندر یی تجربہٕ، تُہۍ گٔژھِو کامیاب دُنیٲوی مرحلن اندر، تُہۍ گٔژھِو کامیاب آخرت کٮ۪ن مرحلن۔ رب فرماوان، ییٚمۍ اطاعت کٔر ربِ کائنات سٕنٛز، اطاعت کٔر بندگی، ییٚمۍ اطاعت کٔر نبی اکرم صلی اللہ علیہ وسلم، یُس کھوٚت خۄداہن معاملس اندر ربِ کائناتس، تِمے حض گٔے یتھ دُنیاہس اندر، تِمے حض گژھن آخرتس اندر کامیاب تہٕ کامران یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ دِیِن حق وننہٕ پٮ۪ٹھ حقس پٮ۪ٹھ عمل کرنُک توفیق۔ وآخر دعوانا الحمد لله رب العالمين۔ والسلام عليكم۔